جان گو اخ مسافر ووت اخ ارمان ہیت اخ مسافر ووت اخ ارمان ہیت دراک ژٕ تہِ ٲخٕر سرابٕے جان گو میون دل کوٚرتھن خرابٕے جان گو اخ مسافر ووت اخ ارمان ہیت اخ مسافر ووت اخ ارمان ہیت دراک ژٕ تہِ ٲخٕر سرابٕے جان گو شُکریہ سر ژٕ تہِ الگ تعبیٖر کٔرتھکھ ژٕ تہِ الگ تعبیٖر کٔرتھکھ میٛٲنۍ تِم خواب سٲری روٗدۍ خوابٕے جان گو چانہِ باپتھ طے کٔرِم کۭتیاہ سفر چانہِ باپتھ طے کٔرِم کۭتیاہ سفر توتہِ روٗدُکھ در حجابٕے جان گو چانہِ باپتھ طے کٔرِم کۭتیاہ سفر توتہِ روٗدُکھ در حجابٕے جان گو میون دل کوٚرتھن خرابٕے ہے بے آرا پٔژ پرن کوٚرتھم دلس ہے بے آرا پٔژ پرن کوٚرتھم دلس تتھ ژٕ ما تھووُتھ حسابٕے جان گو مےٚ تہِ پرٛژھٕے ما کیٛازِ پھُٹرُتھ میون دل مےٚ تہِ پرٛژھٕے ما کیٛازِ پھُٹرُتھ میون دل زونمُت ٲسی ثوابٕے جان گو مےٚ تہِ پرٛژھٕے ما کیٛازِ پھُٹرُتھ میون دل زونمُت ٲسی ثوابٕے جان گو تہٕ ٲخری شاعر چھُ توتہِ چھُونٕے میٖر رفیٖقس انتظار توتہِ چھُونٕے میٖر رفیٖقس انتظار ادٕ ژٕ کوٚرتھس آز جوابٕے جان گو تھووُتھم للوُن عذابٕے جان گو میون دل کوٚرتھن خرابٕے جان گو وۄنۍ دِمو دعوت جناب غلام حسین حق